ہاے خۄدایا، نیٚچی کوٚرُس کھارِ ذلیل۔ یہِ چھُ دۄہے نِوان پونٛسہٕ، مےٚ چھُنہٕ یِوان سمجھی کران کیٛاہ چھُ یِمن پونٛسن۔ تاونسے لوگنس، وۄنۍ چھُ خۄدایس پَے کیٛاہ چھُ کرُن۔ یہِ چھُ دۄہے نِوان گۄڈٕ 1000، گۄڈٕ 2000، مےٚ چھُنہٕ یِوان سمجھی خبر گوٚو کوٚت۔ وَن سا۔ مال چھُ تیار، مال، ژٕ واتکھ پگاہ 10 بجے، مال آسہِ تیار۔ کٕہٕنۍ ٹینشن چھُنہٕ۔ پونٛسہٕ تھٲیزِ مگر ریڈی۔ سُہ چھُ تھوڑا درٛوگ پہن گژھان۔ بھائی، السلام علیکم۔ کیٛاہ سا، ٹھیٖک چھُکھا؟ بیٚیہِ فِٹ چھُکھا؟ صحت چھُکھا ٹھیٖک؟ مازَس منٛز چھُکھا؟ شُکُر، شُکُر رۄبَس۔ وَن تہٕ مےٚ یہِ۔ فرماو۔ مال بَنہِ کینٛہہ تھوڑا؟ ژےٚ دیُتُے مےٚ وٕنیُک تام واریاہ لَٹہِ وۄزُم۔ نہ، نہ، ژٕ دارٮ۪کھ واریاہ پٔتِم پونٛسہٕ تہِ مےٚ۔ نہ، کَمٕے رَژھ۔ گۄڈٕ مۄکلاو ژٕ۔ مےٚ چھُے نوٚو مال اوٚنمُت، بہٕ کَرَے شو ژےٚ، نوٚو مال چھُ مےٚ۔ ژٕ کَر مےٚ مُشکُے یوت دِ بَس۔ مگر مسلہٕ چھُ اَکھ چیٖز، ژٕ اَنَکھ پونٛسہٕ، ژٕ گژھکھ خۄش۔ ژٕ گژھکھ سیوٚدُے واتُن جنتَس منٛز۔ ہے مُشُک۔ نہ، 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 گۄڈٕ گٔے پونٛسہٕ اَنٕنۍ، ژٕ مۄکلاوکھ پٔتِم حِساب گۄڈٕ سورُے۔ بہٕ اَنَے پونٛسہٕ تیٚلہِ۔ اَن جلدی پونٛسہٕ، بہٕ چھُسے ییٚتی۔ فون، بہٕ چھُسے ییٚتی، نیر۔ ییٚتی روٗزِ۔ بولو، پونٛسہٕ دِ، پونٛسہٕ۔ مےٚ نہ چھِی نہٕ کِہیٖنۍ۔ پونٛسہٕ دِ، مےٚ حظ چھِ ضروٗرت۔ کَرٕنۍ کیٛاہ ژٕ یِمَن؟ اَدٕ پونٛسہٕ دِ، مےٚ حظ چھِ ضروٗرت، بہٕ کیٛاہ مانَے؟ دِ۔ کیٛاہ؟ دِ پونٛسہٕ دِ مےٚ، مےٚ چھُ، نہ، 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 بہٕ مانَے نہٕ کینٛہہ۔ ہتا، ژٕ کَتھ؟ مےٚ حظ چھُ ضروٗرت، پونٛسہٕ دِ ووٚنُے نا۔ مےٚ چھُ ضروٗرت، دِ، بہٕ مانَے نہٕ کینٛہہ۔ اچھا، لوٚت۔ دِ جلدی۔ اچھا، لوٚت۔ گژھی وُنہِ خبر کیٛاہ۔ تھاو، یِم ٲسۍ موٚزوٗرۍ دۄہ کٔرمٕتۍ یِمو پونٛسہٕ۔ نہ، دِیِو جلدی ہتاو، دِیِو۔ وَلہ، مےٚ حظ چھُ دُکھ۔ اچھا، رَٹھ۔ مےٚ حظ چھُ دوست۔ ہے، کَرٕنۍ کیٛاہ ژٕ یِمَن پونٛسَن؟ سُہ ٲسِم زیٖنمٕتۍ، یہِ چھُم نِوان خٲلۍ کٔرِتھ، یہِ چھُم دۄہَے نِوان گۄڈٕ 1000، گۄڈٕ کیٛاہ تام۔ بہٕ لوٚگُس تاونَس۔ ہے، یہِ نیٚچوٗ گوٚو دربٕدر تہٕ کھارِ ذلیل۔ میٛانہِ خۄدایا، وۄنۍ آتَس کینٛہہ اَصٕل وقت۔ کیٛاہ پونٛسہٕ؟ اَصٕلے کوٚر، وَلہ وۄنۍ ہا کَرو دۄنوَے۔ جلدی دِ۔ مگر یہِ چھِ خطرناک نہ شو۔ تَتھ دِیِو جلدی۔ ٹھوٚر، ٹھوٚر، ٹھوٚر۔ آرام سان، آرام سان۔ بیٚہہ، بیٚہہ پَتھر سیوٚد۔ تھاو مُشُک۔ کھیوٚ بیٛاکھ، کھیوٚ بیٛاکھ، کھیوٚ بیٛاکھ۔ نہ واتٮ۪کھ سیوٚدُے جنتَس منٛز۔ مطلب، بہٕ تہِ ہٮ۪وان مُشُک جورا۔ وۄنۍ گوٚو زیادٕ۔ کَلہٕ چھُ گۄبیومُت صحیح۔ ہتا، ہتا تھوٚد وۄتھ، ہتا أسۍ کَتہِ؟ بجے کٔژو؟ بجے کٔژو؟ دَپان وٕچھ ٹایم۔ ٹایم وٕچھ۔ بجے کٔژ؟ ژٕ کَتہِ؟ ژٕ کُس؟ دۄہ 7 ہے چھِ بجیمژٕ شامچہِ۔ أسۍ ہے 10 بجہِ پٮ۪ٹھ ٲسۍ ییٚتی۔ ہاو۔ کیٛاہ اوس؟ ہو، گرِکۍ ہے مارن تہٕ مےٚ اوس گژھُن، مےٚ ٲس کٲم گرِ۔ ہاو۔ ہو، نیر، نیر، بہٕ نیرٕ۔ پونٛسہٕ بہٕ کیٛاہ کرٕ وۄنۍ؟ ہتا نیر، ژوٗر ووٗرا کٔرۍزِ ییٚتہِ، جگاڑ وگاڑ کٔرۍزِ ییٚتہِ، چھِ پونٛسَے وۄنۍ، سُہ نہ چھُے مےٚ ماننٕے سُہ ڈیٖلر۔ ہاو۔ وَلہ۔ بہٕ کیٛاہ کرٕ، مےٚ نَے پونٛسَے چھِ۔ ژےٚ مٲلِس پونٛسہٕ چھی، نیر، أسۍ ہا ژوٗرِ پونٛسہٕ۔ بہٕ کرے ژوٗر تیٚلہِ۔ نیر اَوا۔ تُل اَدٕ کیٛاہ، بہٕ کرے ژوٗر تہٕ بہٕ کرے فون تہٕ مےٚ دیٖزِ یِہوٚے مال بیٚیہِ۔ اَدٕ کیٛاہ، ٹھیٖک چھُ۔ تُل، ٹھیٖک چھُ۔ صُبحن سَمکھِ ژٕ ییٚتی۔ تُل اَدٕ کیٛاہ۔ آسا نیر۔ شام تہِ گوٚو، یہِ نیٚچوٗ آو نہٕ کینٛہہ، خبر گوٚو کوٚت، پونٛسہٕ نِیِن صُبحٲے۔ بہتر چھِ لَڑٕ ترٛاوٕنۍ تانۍ، ییٖتِس کالَس سُہ یِیہِ۔ شۄنٛگٕے تہٕ اَدٕ موج۔ مول تہِ چھُ شۄنٛگِتھ۔ مےٚ باسان، بہٕ یِمہٕ أمِس بٔٹوٕ ژوٗرِ۔ ہُتھ کٔنۍ تہِ یی ہا نہٕ مےٚ آے۔ ہُتھ کٔنۍ گژھِ ہا بٔلۍ تھوٚرُے یوت۔ مےٚ نیوٗ مٲلِس بٔٹوٕ ژوٗرِ۔ جلدی ہے جلدی، مگر سُے مال أنۍ زِ مےٚ۔ پکھ، پکھ، وات جلدی، تُل، تُل۔ خۄدایا۔ کوٗتاہ سُہ تہِ آو نہٕ آز، مےٚ باسان گرے خبر آسان کتہِ چھُ یہِ۔ مےٚ آو شاید۔ ہیلو، السلام علیکم۔ ہے، وَن سا جِناب۔ ہے، چانہِ خٲطرٕ تھٲیِم قرآنَس پٮ۪ٹھ پونٛسہٕ۔ مےٚ تھٲو بینک والٮ۪ن نِش مکان وۄنۍ بنٛد، مےٚ کٔرِن چانہِ خٲطرٕ رۄپیَس 20,000۔ چَندَس چھِم چَندَس، اَوا، اَوا، اَوا۔ ہے، وَل، وَل، نہِ تہٕ وَل، وَل، کینٛہہ چھُنہٕ پَرواے۔ مےٚ چھِ پَے، بہٕ چھُس چون شُکُر گُزار، ژٕ پوٚژُکھ ییٖتِس کالَس۔ چلو لَگَس، وَل، وَل۔ رَٹو، مےٚ أنی پونٛسہٕ، مےٚ اوٚنُے بَٹوٕ۔ رَٹھ، کِلوٗ کھنٛڈ تھٲیزِ مگر؟ رَٹھ، اَتھ منٛز چھِ کارڈ وارڈ سورُے۔ کِلوٗ کھنٛڈ تھٲیزِ۔ اَتھ نہ یی کِلوٗ کَتہِ یی؟ کیٛاہ؟ ٹھٔہر، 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 بہٕ دِمَے جاکٮ۪ٹ، مےٚ اوٚنُے یَوٕ 6,700 ہُہ۔ اَتھ تہِ دیٖزِ۔ کَڑ، کَڑ، کَڑ نٮ۪بر، کَڑ نٮ۪بر جلدی۔ یَتھ أمۍ سا شہمت گۄنہَن ہٕنٛز مالہٕ وِزِ۔ کَڑ نٮ۪بر جلدی۔ رَٹ، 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 رَٹ۔ رَٹ جایہِ کھٮ۪تھ۔ اگر بٔنیان تہِ لگہِ تہِ مےٚ ؤنۍ زِ بٔنیان گژھِ۔ نا، نا، تُل، دِ مےٚ، دِ مےٚ۔ کَرو گۄڈٕ ہَن یہِ منٛز۔ رَٹ کَر۔ بیٛاکھ شاٹ، بیٛاکھ شاٹ۔ یہِ آو مال، یہِ آو۔ مال اوسُے بڑیا، تُہۍ کیٛاہ کران ییٚتٮ۪ن، ہو؟ ہو گوٚبرِ، تُہۍ کیٛاہ کران؟ یہِ کُس اوس؟ کَتہِ چھُ؟ یپٲرۍ چھُ کُس تام۔ گوٚبرِ، یپٲرۍ۔ تُہۍ کیٛاہ کران ییٚتٮ۪ن؟ ہے، کر سا پنٕنۍ کٲم، ہے، نیر سا۔ ہے، یپٲرۍ گوٚبرِ، چھُنہ أمِس گُل کاکُن نیٚچوٗ یپٲرۍ؟ اوا، اوا۔ یہِ کیٛاہ بَلاے چھِ؟ گُل کاک گرِ تَلان۔ تھاو پَتھر، اَتھ ما نَشَس میٲنِس نا، نَشَس نا۔ سُہ ہا گوٚو گُل کاک گرِ، نیر ژھانٛڈنہٕ۔ او، یپٲرۍ تَلان، او، بویا، او۔ او، ما، او، نیر، کر پنٕنۍ کٲم، او، تَلان، نیر، باسے وٕنکیٚن واتہِ مےٚ کینٛہہ بَلاے دٔرِتھ، نیر۔ نیر، نیر، نیر۔ ہے، اوے۔ مول دارے مےٚ اَپٲرۍ پونٛسہٕ ہا۔ سُہ چھُ اَز بیوٗٹھ مےٚ یَپٲرۍ قرض یہِ کَرنہِ کیٛاہ تامَتھ۔ نَشہٕ بیوٗٹھ مےٚ کَرنہِ۔ نیر، او، ژھانٛڈنہٕ مول، او، ژٕ ہا گوٚو گرِ۔ او، نیر، او، نیر، ژھانٛڈنہٕ مول گرِ، او، نیر۔ مثلاً یہِ قرض دار تہِ آو نہٕ کینٛہہ، یوٗت ٹایم کیٛازِ لوٚگ أمِس؟ فون اوس شاید چَنلَس۔ السلام علیکم۔ ہے بہٕ ژےٚ پرٛاران چھُسے۔ کیٛاہ؟ بدل نفر سوزِ نا؟ اَدٕ سا چلو، چلو، ؤلِو، ؤلِو۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ حظ؟ اَوا، اَوا، ٹھیٖک۔ بہٕ حظ چھُس فلٲنۍ جاوید احمد۔ اچھا، اچھا، سُہ کیٛازِ آو نہٕ پانہٕ؟ ہے، مگر بہٕ وَنو کَتھ اَکھ، مگر یِم دِلَس پٮ۪ٹھ نِکھ۔ نہ، نہ، وَن ژٕ خٲرٕے چھا؟ یُس چون نیٚچوٗ چھُنہ، اچھا۔ سُہ چھُ لوٚگمُت بُرٕ بُرٕ کامٮ۪ن۔ کیٛاہ چھُ لوٚگمُت؟ آز کل چھِ یِم کٔٹۍ کران کیٛاہ تام اِنجَکشَن یَپٲرۍ کران، یی کران کیٛاہ تام، پَتہٕ ترٛاوان بُٹھَن تَل۔ آز چھِ واریاہ واریاہ بُرٕ کامہِ حظ۔ سُہ چھُ تِمنٕے کامٮ۪ن منٛز لوٚگمُت۔ اللہ تعالیٰ بچٲیِن تِمو کامیو نِش۔ اچھا، اچھا۔ تہٕ وۄنۍ دِ ژٕ سُہ امانت پَنُن یوٗرۍ تہٕ کیٛاہ چھُ تہِ؟ او، مےٚ چھِ تھٲمٕتۍ چانے خٲطرٕ یہِ تھوٚوُم بینک والٮ۪ن نِش یِم کُٹھۍ بنٛد۔ ییٚتہِ نَے چھُنہٕ بٔٹوَے۔ مےٚ ٲسۍ رۄپیَس 20,000 تھٲمٕتۍ اَمے خٲطرٕ۔ ییٚتہِ نَے چھُنہٕ کِہیٖنۍ۔ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ مےٚ باسان تِم چھِ تٔمی اَڑٕ ژَٹہِ نِمٕتۍ ژوٗرِ، سُہ اوس وَنان پونٛسہٕ دِ۔ پونٛسہٕ وَرٲے ما چھِ چَلان اَتھ کینٛہہ؟ اَسہِ چھُنہ ضروٗری پونٛسہٕ پٮ۪وان لاگٕنۍ، تیٚلہِ ما بَنہِ تٔمِس یہِ کِہیٖنۍ؟ ہے، تھوٚد وۄتھ سا، خٲرٕے چھا سا؟ ہے، خٲرٕے چھا سا؟ تھوٚد وۄتھ سا۔ ہے، دٔلیٖل کیٛاہ سا؟ ہے، ہاے، ہے، یہِ چھُ گُزریومُت شاید۔ ہے، تھوٚد وۄتھ سا۔ مولا، یَپٲرۍ حظ۔ یہِ پونٛسہٕ، مولا۔ ہتا، یہِ ہا چھُ مول گُزریووُے۔ ہتا، أمِس اوس سورُے تفریٖق۔ ہتا، گُزریووُے۔ ہتا، بہٕ کیٛاہ دِمے؟ ہتا، بَنی کیٛاہ؟ ہتا، بَنی کیٛاہ؟ ہتا، بَنی کیٛاہ؟ یہِ ہا گُزریووُے مول، یہِ ہا چھُ مایَس نِش۔ ہتا، دَفعہ گژھِ یَپٲرۍ۔ نافرمان اولاد، أمۍ ترٛوو مول تہِ ییٚتی، موٗدمُت مول تہِ ترٛوو أمۍ ییٚتی۔ کوٗتاہ اوس یہِ نشن بِگڑومُت یہِ مول۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ یہِ سون نوٚو ویٖڈیو، یہِ اوس نصیحت خٲطرٕ۔ تۄہہِ وٕچھِو آز چھِ واریاہ لٔڑکہٕ اَتھ کُن لٔگۍمٕتۍ، تہٕ زیادٕ سیٖریَس نیٖزیو نہٕ یہِ کینٛہہ۔ تہٕ سۭتۍ سۭتۍ کٔرِو کٲم اَکھ، سانہِ چَنلہِ کٔرِو subscribe, comment, like, share. Please, I will request all of you, you will like, subscribe and share mostly.